نحمده ونصلي على رسوله الكريم، أما بعد. عن ابن سيرين رحمه الله قال: إن هذا العلم دين فانظروا عمن تأخذون دينكم. صدق الله العظيم. علامہ ابن سیرین رحمہ اللہ، یِم رئیس المعبرین چھِ، تِمن ہُنٛد اکھ قول، اکھ اثر چھُ نقل کوٚرمُت امام مسلم علیہ الرحمن پننہِ مسلم شریفس اندر۔ تِم چھِ فرماوان، إن هذا العلم دين، کہِ کتاب و سنتُک یُس یہِ علم چھُ، یہِ چھُ در حقیقت دیٖن۔ فانظروا عمن تأخذون دينكم، لہذا تُہۍ ٲسِو وٕچھان کہِ تُہۍ کٔمِس نِش چھِو علمِ دیٖن حٲصِل کران۔ یعنی مطلب چھُ امہِ کتھِ ہُنٛد یہِ کہِ ییٚمہِ ساتن تُہۍ علمِ دیٖن حٲصِل کرنُک ارادٕ کٔرِو، تو خوٗب جٲنٛچِتھ، خوٗب پرکھِتھ، اِتھٮ۪ن اساتذہن ہُنٛد اور اِژھن درسگاہن ہُنٛد کٔرۍزیو انتخاب کہِ یِم علمی رسوخ، عملی پختگی، تدریسی قابلیت اور پاکیزہ ماحول اعتبار قابل اعتماد آسن۔ علمہِ کِس مٲدانس منٛز ہر کس اور ناکس سٕنٛز کتھ قبوٗل کرنس منٛز گژھِ بے انتہا احتیاط برتُن۔ ییٚمِس نِش اسہِ علم آسہِ حٲصِل کرُن، گۄڈٕنٮ۪تھ کرو تٔمۍ سٕنٛدۍ حالات اصل پٲٹھۍ معلوٗم، آیا یہِ شخص چھا دیٖندار کِنہٕ نہ۔ دُنیاہس منٛز چھُ کُنہِ تہِ کمال کہِ حصوٗل خٲطرٕ ضروٗری کہِ صاحبِ کمال سٕنٛدِس خدمتس منٛز روٗزِتھ یی سُہ کمال حٲصِل کرنہٕ۔ معموٗلی سے معموٗلی پیش آسہِ، صنعت و حرفت، طبابت، تہٕ یہِ کتھ چھُ ضروٗری کہِ امہِ فن کِس صاحبِ فنس نِش یی سُہ علم حٲصِل کرنہٕ، بغیر کسی استاذ کے، محض عقل کہِ بُنیادس پٮ۪ٹھ یا پننہِ فہم کہِ پیداوار کِس بُنیادس پٮ۪ٹھ ہیٚکہِ نہٕ کانٛہہ تہِ کمال صحیح طور پر کانٛہہ تہِ انسان حٲصِل کٔرِتھ کِہیٖنۍ۔ ییٚلہِ وۄنۍ انسٲنی عقلہِ ہٕنٛدۍ یِم پٲدٕ کردہ علوم و فنوٗنن خٲطرٕ أکِس استاد سٕنٛز، أکِس رہنما سٕنٛز، أکِس مربی سٕنٛز، أکِس کامل شخصیت سٕنٛز صحبت ضروٗری چھُ، لٲزمی چھُ اور مسلم چھُ، تہٕ علوم نبوت، معارف انبیاء اور حقائق شریعت، تِمو منٛز کِتھ پٲٹھۍ ہیٚکہِ أکِس استادس نِش استغنا أسۍ برتِتھ؟ کِتھ پٲٹھۍ ہیٚکو أسۍ أکِس استادس نِش کہِ اَسہِ چھِنہٕ کانٛہہ استاد سٕنٛز ضروٗرتھٕے کِہیٖنۍ؟ کیٛاہ قرآن و سنت، کیٛاہ یِم ربٲنی علوٗمٕے چھا ییٖتیٛاہ لاوٲرِث کہ جس کا جی چاہے وہ ان کو تختۂ مشق بنا کر جہاں سے چاہے بھنبوڑنا شروع کر دے؟ دوٚیِم کتھ چھِ پتہٕ یہِ کہِ یِم ربٲنی علوم چھِ آسان، یِمو منٛز چھِ الفاظو کھۄتہٕ زیادٕ مربی سٕنٛز توجہات اور تٔمۍ سٕنٛدِ عملی صحبتس دخل آسان۔ اور تعلیٖم کھۄتہٕ تہِ چھِ زیادٕ ذہنی، فکری اور عملی تربیت ضروٗری۔ لہذا ییٖژاہ طویل صحبت آسہِ، تیوٗتاہ گژھِ انسانس فٲیدٕ نصیٖبس۔ اور مربی، رہنما یوٗتاہ باکمال آسہِ، تیوٗتاہ گژھِ اسہِ اندر تہِ کمال پٲدٕ۔ ورنہ أمِس استاد سٕنٛز رہنمٲیی بغٲر محض عقلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ، پننہِ فہم کِس پٲداوار کِس بُنیادس پٮ۪ٹھ انسان ہیٚکہِ ضال تہٕ مُضِل بٔنِتھ اور سُہ ہیٚکہِ پوٗرٕ اُمتس خٲطرٕ خطرٕ بٔنِتھ اور علم و عقل کی وادی میں وہ بھٹکتا رہے گا۔ دُنیا کہِ علمی تاریخُک یُتھُے أسۍ مطالعہ کران چھُ، تتہِ چھِ یہِ کتھ روزِ روشن پٲٹھۍ واضح تہٕ عیاں گژھان کہِ یِم تہِ فتنہٕ پٲدٕ گٔے، تِمو منٛز گٔے اکثر فتنہٕ عقلاء اور اذکیاہن ہٕنٛدِ وجہ سۭتۍ پٲدٕ۔ علمی دورس منٛز یِم فتنہٕ آیہِ، تِمو منٛز تہِ آیہِ اکثر فتنہٕ علمہِ چے وتہِ، بلکہِ کینٛژھا علماء حقو منٛز تہِ ؤتھۍ کینٛژھا تِتھۍ کہِ یِمن پننہِ شدت ذکاوتس پٮ۪ٹھ، عقلہِ پٮ۪ٹھ ناز اوس، اور شدت ذکاوت کی وجہ سے تِمو کوٚر جمہوٗر اُمتس نِش شذوذ اختیار، الگ وتھ اختیار کٔرِتھ گٔے تِم غلط افکار و نظریاتن ہٕنٛدۍ شکار۔ اور تِمن ہٕنٛدِس تتھ گمراہ گژھنس منٛز ٲس زیادٕ یِہوٚے حقیٖقت کار فرما کہِ پننِس تتھ شدت ذکاوتس پٮ۪ٹھ اور تبحر علمیس پٮ۪ٹھ اعتماد کٔرِتھ گٔے تِم علمی کبر اور اعجاب بالرأی کِس مرضس اندر مبتلا۔ صحبت نہیں ملی یا صحیح صحبت ملے نہٕ کِہیٖنۍ تو کہاں سے کہاں پہنچ گئے۔ سٲنِس أزکِس دورس منٛز تہِ چھِ یِژھ واریاہ نظیٖر موجوٗد، واریاہ نظیٖر چھِ یِژھ موجوٗد۔ تو أسۍ کرو، یُس وٕنکیٚنس میانہِ وننُک تۄہہِ برونٛٹھ کنٮ۪تھ غرض چھُ، سُہ چھُ یِہوٚے کہِ ییٚمہِ ساتہٕ أسۍ أکِس اُستاد سُنٛد انتخاب کرو، سُہ گژھِ آسُن مٲہِر تَمہِ فنُک، سُہ گژھِ کٲمِل شخصیت آسُن۔ یِتھۍ یِم اِنسان چھِ آسان، چوٗنٛکہِ یِمَن چھِ علمی ذہانت تہِ آسان، تہٕ بسا اوقات چھُ یِم کانٛہہ تِژھ کتھ تہِ ونان یُس بڑٕ عمدہ چھُ آسان، اصل چھُ آسان اور قرآن و سنتس موافق چھُ آسان۔ کیونکہ علمِ ذہانت تہِ چھکھ آسان، عقل تہِ چھکھ آسان، لیکن یِمن ہٕنٛز سُہ عمدہ کتھ، سُہ چھُ مزید فتنُک باعث بنان۔ اور یِمن نہٕ زیادٕ علمی گہرٲیی نصیب چھُنہٕ آسان کِہیٖنۍ، کینٛہہ سطحی معلوٗمات چھکھ آسان اردو تراجمو نِش حٲصِل کٔرمٕژن، تِم چھِ یِمن فتنن ہٕنٛدِ زیادٕ شکار گژھان اور یِتھٮ۪ن لُکن ہٕنٛدِ زیادٕ معتقد بنان۔ امام غزالی علیہ رحمہ چھُ مقاصد الفلاسفہ اندر لیکھان کہ یونانین ہٕنٛدۍ کینٛہہ علوم ٲسۍ صحیح، یعنی کہ تِمن ہٕنٛدۍ یِم دیگر تحقیقات آسہٕ، تِمن منٛز گٔے تِم گمرٲہی ہُنٛد شکار، لیکن کینٛہہ علوم ٲسۍ صحیح، علوم ہندسہ، حساب وغیرہ۔ تو بعض لُکھ گٔے تِمن علومن ہٕنٛدِس بُنیادس پٮ۪ٹھ گمراہ، یِم یِمن ہٕنٛدۍ صحیح علوم ٲسۍ، علوم ہندسہ، حساب وغیرہ، یِمن ہٕنٛدۍ قٲیِل گٔے تِم۔ یُتھُے تِم یِمن ہٕنٛدۍ قٲیِل گٔے، تو رفتہ رفتہ، رفتہ رفتہ یِمن ہٕنٛز یِم دیگر علوم یِم آسہٕ، تِمن اندر یِم تحقیقات آسہٕ تِمو کٔرمٕژ، یِم غلط نظریات ٲسۍ تِمو یہِ حظ ترٲومٕتۍ طبعیاتن منٛز، الہیاتن منٛز، لُکھ گٔے ہُمن علومن ہٕنٛدۍ قٲیِل گٔژھِتھ، یِمن علومن ہٕنٛدۍ قٲیِل، تَمہِ پتہٕ گٔے گمراہ۔ تو یہِ چھُ امام غزالی علیہ رحمہن اکھ عجیب اور بالکل صداقتس پٮ۪ٹھ مبنی اکھ کتھ فرمٲومٕژ، کیونکہ یِتھٮ۪ن موقعن منٛز چھُ شیطانس اضلالُک زیادٕ موقعہٕ میلان، گمراہ کرنُک زیادٕ موقعہٕ میلان۔ تہٕ وٕنکیٚنس تہِ چھِ سٲنِس یتھ دورس منٛز واریاہ یِژھ نظیٖر موجود، یِتھ پٲٹھۍ مےٚ گۄڈٕنیتھٕے عرض کوٚر، واریاہ یِژھ شخصیات موجود کہ یِم محض عقلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ دیٖنُک کانٛہہ تہِ حُکم تتھ تولن گۄڈٕنیتھ عقلہِ ہٕنٛز تتھ ترٛکرِ منٛز۔ عقل کی ترازو میں اس کو پہلے تول کے دیکھیں گے۔ اگر سُہ تِمن ہٕنٛز عقلہِ منٛز بیوٗٹھ فٹ تو ٹھیک ہے، اگر وہ فٹ نہیں بیٹھتا ہے تو تِم چھِ تتھ منٛز تحریف کران، رد و بدل کران۔ اور یِمن یِم لُکھ چھِ آسان، یِمن منٛز چھِ واریاہ تِمے آسان یِم آزاد ذہنٕکۍ چھِ آسان، روشن خیال حضرات چھِ آسان۔ اور سانہِ قومس اندر چھُ اکھ خوٗبی اکھ اور اکھ خٲمی اکھ۔ سُہ کیٛاہ چھُ؟ کہ ییٚمہِ ساتہٕ اَسہِ قرآن ہیٚچھُن آسہِ، قرآن پرُن آسہِ، أسۍ چھِ گژھان أکِس مولوی صٲبس نِش، أسۍ چھِ گژھان أکِس عالمِ دیٖنس نِش، حافظ صٲبس نِش، مسجد ہٕنٛدِس امامس نِش، تٔمِس نِش چھِ ہیٚچھان أسۍ قرآن، تجوید ہیٚچھان تٔمِس نِش۔ لیکن جب اسی قرآن کو سمجھنے کی باری آتی ہے، ییٚمہِ ساتہٕ اتھ وۄنۍ سمجھنٕچ وٲرۍ واتان چھُ، اب ہم عالم کے پاس نہیں جائیں گے۔ وۄنۍ گژھو نہٕ أسۍ مولوی صٲبس نِش، وۄنۍ گژھو نہٕ أسۍ مفتی صٲبس نِش، کیٛازِ؟ تِمن چھُیی نہٕ تگان قرآن سمجھاوُن۔ اب قرآن کو سمجھنے کے لیے ہم کن کا رخ کرتے ہیں؟ کرو انٹرنیٹُک رخ، ٹی وی لانچن ہُنٛد رخ کران۔ تتہِ چھِ یہِ حظ کانٛہہ روشن خیال مجتہد، نابالغ مجتہد، تِم چھِ میلان۔ کہ تتہِ کُس چھُ آسان؟ تتہِ چھُ آسان فلٲنۍ ڈاکٹر صٲب، فلٲنۍ انجینئر صٲب، فلٲنۍ پروفیسر صٲب۔ اب ہم قرآن کو اس سے سمجھیں گے۔ یِہوٚے چھِ، ییٚتے پٮ۪ٹھ چھِ فتنن ہٕنٛز سُہ ابتدا گژھان، جہالت کی ابتدا یہاں سے شروع ہوتی ہے۔ بہٕ چھُس نہٕ ہر کٲنٛسہِ ڈاکٹر سُنٛد ونان کِہیٖنۍ، ہر کٲنٛسہِ انجینئر سُنٛد ونان کِہیٖنۍ، مطلقاً چھُس نہٕ ونان کِہیٖنۍ۔ ماشاء اللہ، واریاہ ڈاکٹر چھِ تِم تہِ کہ یِمو دیٖنٕچ زبردست کٲم کٔر اور اب بھی کر رہے ہیں۔ واریاہ انجینئر تہِ چھِ تِم کہ یِم جمہوٗر علماءن ہٕنٛدۍ سۭتۍ سۭتۍ تِمن شانہ بہ شانہ یِم تِم مسٲیِل یہِ حظ وٕنیُک تام اُمتس ؤنۍ تِمنٕے ہٕنٛز ترویٖج کران چھُ، اشاعت کران چھُ، تِم چھِ دعوت دِوان چھُ، دیٖنٕچ صحیح دعوت دِوان چھُ۔ لیکن کینٛہہ چھِ یِتھۍ یِم عقل پرست چھِ اور عقلہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ دیٖنس چھِ یژھان تُلُن۔ چنانچہ أسۍ چھِ وٕچھان آز کانٛہہ چھُ حیات عیسیٰ علیہ الصلوۃ والسلامس انکار کران، ظہور مہدی کا انکار کر دیا، رجمس منٛز یُس سزا چھُ، زانیس یُس سزا چھُ شریعتن متعین کوٚرمُت، اس کا انکار کر دیا۔ یِتھے پٲٹھۍ نزول عیسیٰ علیہ الصلوۃ والسلام، عیسیٰ علیہ الصلوۃ والسلامن ہُنٛد قیامتس قریب یُس نزول گژھِ، تتھ کوٚرُکھ انکار۔ وجہ کیٛاہ چھُ؟ وجہ چھُ یِہوٚے کہِ عقلہِ منٛز آیہِ نہٕ یتھ کتھ کِہیٖنۍ۔ ییٚلہِ نہٕ عقلہِ منٛز کتھ آیہِ کِہیٖنۍ، تو اس کا انکار کر دیا۔ اور علماء امت، جمہور امت 1400 سال سے جن مسائل پر متفق ہوتے چلی آ رہی ہے، تِمو نِش کوٚرُکھ انحراف، تِمو نِش کٔرٕکھ الگ وتھ اختیار۔ اور تِم درٛاے یُتھ دیٖن بناونہِ کہِ یُس یہوٗدٮ۪ن تہِ قابلِ قبوٗل آسہِ، یُس نصرانین تہِ قابلِ قبوٗل آسہِ، یُس ہر کٲنٛسہِ غٲر مُسلِمس قابلِ قبوٗل آسہِ۔ اور وجہ گوٚو یِہوٚے، یُتھُے غیر مُسلِمن ہٕنٛدِ طرفہٕ اسلامس پٮ۪ٹھ اعتراضات آیہِ کرنہٕ، تہٕ یِتھ قٕسمٕکۍ یِم روشن خیال، یِم فلاسفر، چُٹکل بوزناون وٲلۍ، یِم دیٖنس اندر یژھان چھِ کہِ اتھ اندر گژھِ جدت یِنۍ، یہِ گوٚو پرٛون دیٖن، اتھ گژھِ تھوڑا رینوویشن گژھٕنۍ۔ تو انہوں نے کیا کر دیا؟ یُتھُے یِم باسے فلٲنۍ فلٲنۍ مسلس پٮ۪ٹھ گوٚو یہِ حظ، بٲطلہٕ سٕنٛدِ طرفہٕ گوٚو اتھ پٮ۪ٹھ اشکال، تو انہوں نے اس مسئلے کو ہی پلٹ دیا، یتھ منٛز جمہور امت متفق ٲس آمٕژ وُنیُک تامتھ۔ اکھ گٔے یِم مجتہد فی مسائل چھِ، یِمن اندر اجتہادٕچ گنجائش چھُ، تِمو نِش یہِ حظ صرف نظر کٔرِتھ، وہ تو دور کی بات، تِمن منٛز اگر کانٛہہ یہِ حظ کانٛہہ ذٲتی راے چھِ آسان، اس کی ایک الگ بات ہے، تتھ چھِ اکھ الگ حیثیت شرعاً۔ لیکن یِم مسائل منصوص چھُ اور اجماعی مسائل یِمن چھُ، یِمن پٮ۪ٹھ تمام وُنیُک تامتھ 1400 سال سے یہِ حظ ائمہ، مجتہدین، مفسرین، محدثین، تمامن ہٕنٛز وُنیُک تامتھ یتھ پٮ۪ٹھ اتفاق چھُ، تِمو نِش انحراف کرُن اور تِمن منٛز پنُن کانٛہہ الگ موقف اختیار کرُن، یہِ چھُ شرعاً گمراہی۔ اور تحقیق کِس خوشنما پردے میں اور یہِ حظ اتھ دبیز پردس منٛز تِم چھِ گمراہی لپیٹِتھ اورٕ یہِ حظ وٕنکیٚنس امتس کُن دِوان۔ وہ امت کے عقائد کو بگاڑ رہے۔ لہذا یِمو چیٖزو نِش گژھو أسۍ پننِس ایٖمانس تہِ حفاظت کرٕنۍ۔ وٕنکیٚن کٮ۪ن حالاتن منٛز، مثال کے حالیہ یتھ منٛز تُل بٲطلو تہِ واریاہ فٲیدٕ، أڑۍ چھِ آن لاین جماعتُک فتوا دِوان، فتوا دِنہٕ وول اوس، لیکن وہ ان کے غلط، یہِ حظ، ان کے غلط نظریے ہیں، غلط عقائد ہیں۔ آن لاین جماعت کا یہ حکم دے دیا، أسۍ حظ ہٮ۪کو آن لاین جماعت تہِ کٔرِتھ، پگہٕے نیرِ آن لاین حج، پگہٕے نیرِ سورُے، یہِ بنیو سورُے، یہِ حظ، یہِ سُہ انٹرنیٹ دین۔ یہ کیا ہے؟ یہ اصل میں یہی ہے کہ عقل کی بنیاد پر دین کو تولنا چاہتے ہیں، پرکھنا چاہتے ہیں۔ لہذا یِمو فتنو نِش بچو۔ اور وٕنکیٚن کٮ۪ن یِمن حالاتن منٛز ییٚتہِ أسۍ وبٲیی مرضس اندر ژُپارِ ہٮ۪ن آمٕتۍ چھُ، اللہ رب العزت کٔرِن تمام امت مسلمس حفاظت، عالم انسانیتس کٔرِن حفاظت یِمو فتنو نِش، ییٚتہِ أسۍ وٕنکیٚن یہِ حظ وٕنکیٚن کہِ یتھ وبٲیی مرضس منٛز ییٚتہِ أسۍ وٕنکیٚنس پننِس صحتس چھُ حفاظت کران، تمیُک تحفظ چھُ، تمہِ کھۄتہٕ تہِ مقدم چھُ وٕنکیٚنس ایٖمانُک تحفظ۔ یِمو بٲطل عقاید تہٕ نظریات یِم حاملین آسن، یِمو نِش بچاو پنُن پان، پنٕنۍ علماء کرامن سۭتۍ تھاوو رٲبطہٕ اور تِمن پرٛژھ پرٛژھ کرو ہر کُنہِ مسلس پٮ۪ٹھ عمل۔ وٕنکیٚنس کوٚر اسہِ تۄہہِ برونٛٹھ کنٮ۪تھ یِم کینٛہہ مختلف یہِ حظ یِمن ہٕنٛدۍ کینٛہہ مختصر یِم عقیدٕ چھُ، یِتھ پٲٹھۍ مےٚ ووٚن، حیات عیسیٰ علیہ الصلوۃ والسلامن ہُنٛد انکار، ظہور مہدیُک انکار، اور ایسے ہی واریاہ کینٛہہ مسائل چھُ کہِ یِم دیٖنٕکۍ بُنیٲدی عقاید و مسائل چھُ اور ضروریات دین منٛز چھُ کہِ یِمن ہُنٛد انکار بعض علماء کرامو کفر تامتھ لیوٚکھمُت چھُ، تہٕ یِمو نِش پتہٕ یہِ حظ انکار کرُن، الگ وتھ اختیار کرٕنۍ، ڈیڈ اینٹ کی مسجد تعمیٖر کرٕنۍ، یِمن نِش انحراف کرن وٲلۍ، انشاءاللہ وارٕ وارٕ رفتہٕ رفتہٕ یِمو أسۍ بیٚیہِ اگر موقعہٕ میلیو تۄہہِ برونٛٹھ کنٮ۪تھ اور تِمن ہٕنٛز تفصیٖل کرو تۄہہِ برونٛٹھ کنٮ۪تھ پیش۔ وما علینا الا البلاغ۔